السلام علیکم۔ شیٚیِمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ اِنٹرنیٹ۔ گوٚبرو، اَسہِ پوٚر راتھ أڑہن اِنٹرنیٹَس، وۄنۍ پَروس آزٕ بیٚیہِ ہن۔ أسۍ پَرو آز اِنٹرنیٹٕکۍ چھِ واریاہ فٲیدٕ۔ گوٚبرو، کھُلٲیِو کِتاب ٹاٹھیو بَچو، صفحہ نمبر چھُ 54۔ اِنٹرنیٹٕکۍ چھِ واریاہ فٲیدٕ۔ گۄڈٕنیُک فٲیدٕ چھُ، کانٛہہ تہِ اِنسان ہیٚکہِ پنٛنہِ کِتابہِ دُنہِکٮ۪ن لوٗکَن ہٕنٛد پرنہٕ باپتھ آیتن تھٲیِتھ۔ دوٚیِم چھُ اَتھ گوٚبرا، اِنٹرنیٹ سۭتۍ ہیٚکہِ نہٕ کانٛہہ تہِ شخص کاربارَس ہُرٮ۪ر کٔرِتھ، تَسٕنٛدۍ اشتہار واتَن سٲرسٕے دُنیاہَس۔ ترٛیٚیِم چھُ گوٚبرو، اِنٹرنیٹ چھُ روزگار کٮ۪ن موقعن تہٕ ؤسیٖلن ہٕنٛز زانکٲری دِوان۔ ژوٗرِم چھُ گوٚبرا، کانٛہہ تہِ اِنسان ہیٚکہِ ویٖڈیو کانفرنسَس منٛز گَرِ بِہِتھٕے شریٖک سپدِتھ تہٕ اَتھ کانفرنسہِ منٛز شریٖک لوٗکَن سۭتۍ کَتھ باتھ تہِ کٔرِتھ۔ پوٗنٛژِم چھُ گوٚبرا، اَتھ دُنیاہَس منٛز کُنہِ تہِ جایہِ روزَن وٲلِس کٲنٛسہِ تہِ نفرَس ہٮ۪کو ای میل کہِ ذٔریعہٕ یہِ چِٹھۍ سوٗزِتھ تہٕ تَمیُک جواب حٲصِل کٔرِتھ۔ شیٚیِم چھُ ٹاٹھیو بَچو، اِنٹرنیٹ کہِ ذٔریعہٕ ہٮ۪کو أسۍ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ تہٕ میچ وٕچھِتھ، فِلمہٕ وٕچھِتھ، تصویٖر وٕچھِتھ۔ سٲنِس رِیاستَس منٛز چھِ واریاہ اِنٹرنیٹ کیفے، اَتھ ہٮ۪کو سہل پٲٹھۍ کینٛہہ پونٛسہٕ خرچٲیِتھ، کینٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ اَما پوٚز، اَسہِ پَزِ نہٕ اَتھ سہوٗلیتَس ناجٲیِز فٲیدٕ تُلُن تہٕ اَمیُک غلط استعمال چھُ جُرُم۔ باقی وسلام ٹاٹھیو بَچو۔